عام دۄہن چھُ آسان صفہٕ اوٚڑ یا ڈۄڈ، مگر جمعہ دۄہ چھِ ویسے مسجد ہیٚرِ بۄن بٔرِتھ آسان۔ اگر یہِ اکھ گٲنٛٹہٕ ژےٚ خطیبس استعمال صحیح تگہِ کرُن، ژٕ ہٮ۪ککھ 500، 1000 لُکس تربیت کُنہِ نتہٕ کُنہِ حدس پٮ۪ٹھ کٔرِتھ۔ کِہیٖنۍ تہِ اگر نہٕ کرکھ، کم سے کم ونکھ ژٕ کانٛہہ احساس دِکھ ژٕ کمن مسٲیلن منٛز چھُکھ۔ اَسہِ چھُنہٕ تگان تہِ تہِ۔ یعنی اَسہِ چھُنہٕ ممبر تہِ وۄنۍ تگان استعمال کرُن، ییٚلہِ زن یہِ ممبر چھُ وجوٗدس کمہِ خٲطرٕ آمُت؟ اَمی خٲطرٕ۔ ییٚلہِ وۄنۍ یِمے حالات چھِ، تیٚلہِ چھِ وۄنۍ، یہِ چھُنہ وَنان سُہ، ییٚلہِ، یہِ ہسا یہِ ژونٛگ چھُنہ دَزان یا شمع، پَتہٕ چھِ اَتھ ہوا گِلان چھَنہ اَتھ دِوان، تہٕ ہسا چھِ ٹِمٹِمات تہِ آسان۔ یِمن ادارن ہٕنٛز حیثیت چھےٚ یِژٕے روٗزمٕژ، مگر پھر بھی روشن۔ مگر یِمن چھُ اَکہِ طرفہٕ اکھ ژھٹھ یِوان، بیٚیہِ طرفہٕ بیٛاکھ، اَکہِ طرفہٕ انتظٲمی ژھٹھ، بیٚیہِ طرفہٕ الحاد چہِ ژھٹھ، بیٚیہِ طرفہٕ طوفان۔ یِم تہِ چھِنہٕ، اگر نہٕ اتھ أسۍ کھڑا روزو نا دٔچھِنۍ کھووٕرۍ، سۄ تۄہہِ ونان، بہٕ یوت نہٕ، تۄہہِ سۄ ونان۔ اگر نہٕ أسۍ یِمن کھڑا وٕنکٮ۪ن روزو، یِم تہِ گژھن ؤسِتھ۔ یِمن ادارن ہٕنٛز حیثیت بہٕ کم سے کم روشن ییٖژاہ، یہِ چھِ حیثیت وٕنکٮ۪ن اَمہِ ادارٕچ۔ اتھ نہجس پٮ۪ٹھ بیٚیہِ تہِ یِم تہِ ادارٕ پکان چھِ مختلف علاقن منٛز۔ اکھ کٲم کرو، یِم ادارٕ کرو مضبوٗط کرنٕچ کوٗشِش۔ یِم ہٮ۪کن کینٛہہ نتہٕ کینٛہہ اُمتس دِتھ۔ یہِ چھِ اکھ لۄکٕٹ مۄکٕٹ چویِس اَسہِ لگان۔ یہِ تُہۍ مادیت ونان چھِ، مٹیریلزم، تَمیُک شِکار چھُ سون بچہٕ تہٕ بچی تتھ جایہِ یِوان کرنہٕ ییٚتہِ تٔمِس ایمان تہٕ اخلاق بنُن گوٚژھ۔ یہِ چھُ اکھ نقطہٕ۔ اور اتھ پٮ۪ٹھ چھَنہٕ گفتگو طویل کرنٕچ ضروٗرت کینٛہہ، یہِ چھِ أسۍ سٲری سمجھان۔ اِنسان سانٮ۪ن مالٮ۪ن ماجٮ۪ن ہٕنٛز 30، 40 ؤرین ہٕنٛز جدوجہد، امیُک ثمر کیٛاہ چھُ اَسہِ؟ ییٚتہِ اَسہِ ایمان محفوٗظ تھاوُن چھُ، تٔتی چھُ ایمان بگڑان۔ ییٚتہِ اخلاق تعمیٖر گوٚژھ گژھُن، تٔتی چھُ اخلاق بنیٲدی بگڑان۔ اسے یتھ سوسایٹی نظامِ تعلیٖم یُتھ آسہِ، اگر تتھ وٕنکٮ۪ن حالت یہِ چھےٚ، 20 وٕہٕرۍ کتہِ آسہِ؟ میٖڈیا چھُ تیوٗت خطرناک مسلہٕ وٕنکٮ۪ن، یعنی یہِ چھُ تیوٗت طاقت دُنیاہس اندر ماننہٕ یِوان کہِ یہِ چھُ بسا اوقات حکوٗمتن بگاڑان۔ حکوٗمتن وٕنکہِ دورس اندر حکوٗمت تبدیٖل کران اور عنصر چھُ آسان میٖڈیہُک پتہٕ۔ یوٗت چھُ پاورفُل یہِ چیٖز۔ تہٕ اگر وۄنۍ أسۍ پنُن کردار تہٕ میٖڈیہُک مُقابلہٕ وٕچھو، یہِ چھُنہٕ کُنی جایہِ، کتھٕے چھےٚ۔ اور اگر اتھ میٖڈیاہس کُن وٕچھو، یہِ ہیٚکہِ سٲنۍ زندگی تعمیٖر کٔرِتھ، اخلاق بنٲیِتھ، اتحاد صفن اندر پٲدٕ کٔرِتھ، سٲنۍ معاشرتی زندگی زبردست بنٲیِتھ۔ مگر معاشرُک یہِ عنصر تہِ چھُ بُرٲیی پتہٕ لوٚگمُت۔ یہِ چھُ دۄہ کھۄتہٕ دۄہ اَسہِ ہلاکتس کُن یِوان۔ ییٚتہِ اخلاق بگاڑ، کُس چھُ بگاڑ کران؟ یِہوٚے۔ ایمان کُس چھُ بگاڑان؟ وٕنکٮ۪ن یِہوٚے۔ اور یہِ چھُ خطرناک چیٖز۔ برونٛٹھ اوس اجتماع گژھان، اخبار اوس نیران، پتہٕ اوس اجتماعس منٛز پٮ۪وان گژھُن۔ یہِ چھُ آز موبایل گرِ بِہِتھ، بلکہِ تِتھِس اندازس اندر چھُ یہِ استعمال کرنہٕ یِوان۔ مول موج چھُ رۄپیس 20,000، 30,000 بچس دِوان موبایل أنِتھ، امہِ پتہٕ چھُنہٕ أمِس مٲلِس ماجہِ تہِ وٕنکٮ۪ن حق، گوٚبریا ژٕ کیٛاہ چھُکھ وٕچھان أمِس؟ تی چھا صحیح؟ سون گفتگو روزِ، سُہ چھُ یہِ سون ملاقات، بیٚیہِ یہِ ادارٕ ییٚمۍ أسۍ ییٚتٮ۪ن جمع کٔرۍ، یا تِم ادارٕ یِم اتھ نہجس پٮ۪ٹھ وٕنکٮ۪ن معاشرس اندر کٲم کران چھِ۔ تۄہہِ اگر بہٕ واز پرٕ، مُمکِن تۄہہِ آسیو بوٗزمُت تہِ واریاہ، لیکن بہٕ کرٕ گفتگو بُنیٲدی پننٮ۪ن حالاتن پٮ۪ٹھ، یِم تُہۍ تہِ سامنہٕ کران چھِو، بہٕ تہِ چھُس کران۔ تِم حالات، اتھ متعلق یِم خدشات تۄہہِ تہِ چھِ تہٕ مےٚ تہِ چھِ۔ زٕ ترٛےٚ چیٖز تھاوو أسۍ زیرِ نظر۔ وٕنکٮ۪ن چھِ کینٛہہ معاملات یِم اَسہِ خطرناک نہجس کُن نِوان چھِ۔ مثال، سون نظام تعلیٖم۔ ماضی کھۄتہٕ ہٮ۪کو یہِ ؤنِتھ پننِس حالس أسۍ۔ برونٛٹھ ٲسۍ آسان سٲنۍ بُزرگ ہٮ۪کان اصل پٲٹھۍ ؤنِتھ، بچہِ ترٛےٚ ژور، اکھا اوس پران، بیٛاکھ اوس موٚزوٗرۍ کران، بیٚیِس اوس زٔمیٖن آسان۔ آز چھُ اکھ شخص پنٕنۍ 30، 40 ؤری سٲرٕے زندگی پننٮ۪ن بچن ہٕنٛدِ تعلیٖم پٮ۪ٹھ دِوان۔ یہِ چھُ تٔمِس فرض، یہِ چھُ سُہ جہاد کران۔ اور نظام تعلیٖم چھُ دُنیاہَس اندر کہِ اِنسان تھٲوُن اِنسٲنی دٲیرَس اندر۔ یہِ گوٚژھ نہٕ حیوان بنُن۔ یہِ چھُ عام تصوُرِ تعلیٖم۔ پتہٕ ییٚلہِ مُسلمان آسہِ، تٔمِس منٛز چھُ اضٲفی یہِ چیٖز کہِ أسۍ تھٲوُن صاحبِ ایٖمان۔ مگر سون نظام تعلیٖم چھُ تِتھِس نہجس پٮ۪ٹھ پکان، ییٚتہِ اِنسٲنیت تہِ شرمسار چھِ۔ اکھ مول موج چھِ 30، 40 ؤری پنٕنۍ زندگی صرف کران پننٮ۪ن بچن ہٕنٛدِس تعلیٖم پٮ۪ٹھ، مگر یُس نظام تعلیٖم سٲنِس معاشرس اندر موٗجوٗد چھُ، اور دوٚیِم چویِس تہِ چھنہٕ اَسہِ کِہیٖنۍ، سُہ نظام تعلیٖم چھُ أمِس أتھۍ ادارس اندر، یعنی گرس اندر چھُ یہِ بچہِ بچی محفوٗظ، محلس اندر، گامس اندر، مگر ییٚلہِ یہِ کالجس اندر واتان، یونیورسٹی اندر چھُ واتان، أمۍ سُنٛد اخلاق چھُ تٔتی بگڑان بُنیٲدی طور۔ أمۍ سُنٛد ایٖمان چھُ تٔتی برباد گژھان۔ پتہٕ روٗد مٲلِس ماجہِ ہُنٛد احترام، اخلاقیات، رشتہٕ کیٛاہ گوٚو، عزت کیٛاہ گوٚو، حیا کیٛاہ گوٚو، یہِ چھُنہٕ تصورٕے سٲنِس نظامِ تعلیٖمس منٛز۔ یتھ مادیت ونان چھِ، مٹیریلزم، تَمہِ کُے شکار چھُ سون بچہِ تہٕ بچی تتھ جایہِ یِوان کرنہٕ ییٚتہِ تٔمِس ایٖمان تہٕ اخلاق بنُن گوٚژھ۔ یہِ چھُ اکھ نقطہٕ۔ اور اتھ پٮ۪ٹھ چھَنہٕ گفتگو طویل کرنٕچ ضروٗرت کینٛہہ، یہِ چھِ أسۍ سٲری سمجھان۔ سانٮ۪ن مالٮ۪ن ماجٮ۪ن ہٕنٛز 30، 40 ؤرین جدوجہد، امیُک ثمر کیٛاہ چھُ اَسہِ؟ ییٚتہِ اَسہِ ایٖمان محفوٗظ تھاوُن چھُ، تٔتی چھُ ایٖمان بگڑان۔ ییٚتہِ اخلاق تعمیٖر گوٚژھ گژھُن، تٔتی چھُ اخلاق بُنیٲدی بگڑان۔ اس لیے یتھ سوسایٹی نظامِ تعلیٖم یُتھ آسہِ، اگر تتھ وٕنکٮ۪ن حالت یہِ چھےٚ، 20 ؤرۍ کتہِ آسہِ تٔمِس؟ دوٚیِم عنصر چھُ اَسہِ، سُہ گوٚو میٖڈیا۔ میٖڈیا چھُ تیوٗت خطرناک مسلہٕ وٕنکٮ۪ن، یعنی یہِ چھُ تیوٗت طاقت دُنیاہَس اندر ماننہٕ یِوان کہِ یہِ چھُ بسا اوقات حکوٗمتن بگاڑان، حکوٗمتن وٕنکہِ کِس دورس اندر حکوٗمت تبدیٖل کران اور عنصر چھُ آسان میٖڈیاہُک پتہٕ۔ یوٗت چھُ پاورفُل یہِ چیٖز۔ تہٕ اگر وۄنۍ أسۍ پنُن کردار تہٕ میٖڈیاہُک مُقابلہٕ وٕچھو، یہِ چھُنہٕ کُنی جایہِ، کتھٕے چھنہٕ۔ اور اگر اتھ میٖڈیاہس کُن وٕچھو، یہِ ہیٚکہِ سٲنۍ زندگی تعمیٖر کٔرِتھ، اخلاق بنٲیِتھ، اتحاد صفن اندر پٲدٕ کٔرِتھ، سٲنۍ معاشرتی زندگی زبردست بنٲیِتھ۔ مگر معاشرُک یہِ عنصر تہِ چھُ بُرٲیی پتہٕ لوٚگمُت۔ یہِ چھُ دۄہ کھۄتہٕ دۄہ اَسہِ ہلاکتس کُن نِوان۔ ییٚتہِ اخلاق بگاڑ، کُس چھُ بگاڑ کران؟ یِہوٚے۔ ایٖمان کُس چھُ بگاڑان وٕنکٮ۪ن؟ یِہوٚے۔ اور یہِ چھُ خطرناک چیٖز۔ برونٛٹھ اوس اجتماع گژھان، اخبار اوس نیران، پتہٕ اوس اجتماعس منٛز پٮ۪وان گژھُن۔ یہِ چھُ آز موبایل گرِ بِہِتھ، بلکہِ تِتھِس اندازس اندر چھُ یہِ استعمال کرنہٕ یِوان۔ مول موج چھُ رۄپیس 20,000، 30,000 بچس دِوان موبایل أنِتھ، امہِ پتہٕ چھُنہٕ أمِس مٲلِس ماجہِ تہِ وٕنکٮ۪ن حق، گوٚبریا، ژٕ کیٛاہ چھُکھ وٕچھان أمِس؟ تی چھا صحیح؟ اتھ پٮ۪ٹھ چھُنہٕ زیادٕ تفصیٖلی گفتگو تۄہہِ نوجوان، تِکیٛازِ چھِ تِم حالات سٲری تۄہہِ برونٛہہ کنہِ۔ ایٖمٲنی لحاظہٕ، اخلٲقی لحاظہٕ، کردار لحاظہٕ، معاشرتی اتحاد لحاظہٕ کِتھ پٲٹھۍ چھِ أسۍ بگڑان دۄہ کھۄتہٕ دۄہ۔ بیٛاکھ نقطہٕ سُہ چھُ کہِ یِم اَسہِ وٕنکٮ۪ن پنٕنۍ معاملات تہِ چھِ، سُہ وَنو بہٕ تۄہہِ یِتھ پٲٹھۍ۔ اکھ نوجوان چھُ، أمِس چھُ حِس اکھ کہِ مےٚ پزِ پننِس کردارس رٲچھ کرٕنۍ۔ أمِس چھُ عزمِ مصمم، مگر سون چھُس نہٕ مانان۔ یہِ چھُ أمِس غلطس پٮ۪ٹھ مجبوٗر کران۔ یہِ چھُ خطرناک، زیادٕ خطرناک مسلہٕ۔ یہِ گوٚو سُہ عنصر سانہِ معاشرُک، یِمن اللہ تعالیٰ ہن کُنہِ حدس تام فہم، تدین عطا کوٚرمُت چھُ۔ أمِس چھُ رزقُک مسلہٕ۔ یہِ چھُ یژھان کہِ رزقُک لُقمہٕ گوٚژھ میٲنِس شِکمس منٛز حلال اژُن۔ لیکن ییٚتٮ۪ن یہِ کٲم کران چھُ، تتٮ۪ن چھِنہٕ أمِس یہِ حلال دِوان کماونہٕ، أمِس چھِ حرامس پٮ۪ٹھ مجبوٗر کران۔ یہِ چھُ یژھان نٮ۪بر نیرِ ہا اور امہِ پتہٕ پننٮ۪ن چشمن کرے حفاظت۔ یہِ چھُ أمِس ارادٕ، مگر أسۍ چھِ پکان تِتھ پٲٹھۍ سڑکہِ، أسۍ چھِنہٕ أمِس یہِ حفاظت تہِ دِوان کرنہٕ۔ اتھ پٮ۪ٹھ کۭژاہ مثال دِمو؟ یہِ چھُ پننِس عصمتس یژھان رٲچھ کرُن۔ یہِ سونٛچ سمجھ چھِ أمِس، مگر حالات چھِ أسۍ معاشرس اندر بنیمٕتۍ، یہِ چھِنہٕ أسۍ بُرٲیی پٮ۪ٹھ مجبوٗر کران اکہِ طریٖقہٕ بیٚیہِ طریٖقہٕ۔ تَمہِ پتہٕ چھُ أمِس گریلوٗ مسلہٕ، کسبِ معاش، صحتٕکۍ معاملات، نکاحٕکۍ معاملات۔ نے بُرٲیی کرُن چھُ آسان یتھ معاشرس اندر، عصمت محفوظ تھاوُن چھُ مشکل۔ ییٚتہِ گۄناہ آسان آسہِ اور اجر کماوُن آسہِ مشکل، سُہ معاشرٕ کتہِ آسہِ؟ ییٚلہِ وۄنۍ یِمے حالات سٲنِس معاشرس گیٖرِتھ آسن، یہِ چھےٚ وۄنۍ گرٕ گرٕ کہانی اَسہِ، پرٛٮ۪تھ کٲنٛسہِ مسلہٕ۔ اور سٲنِس مٲلِس ماجہِ تہِ باسان کہِ یِم 30 ؤری گُزٲرۍ، بچہِ سا پرنٲے، مگر اورٕ نہ میلہِ نہٕ اَسہِ۔ یہِ چھُ برابر مایوسی ہٕنٛز اور محرومی ہٕنٛز زندگی بسر کران۔ یِمن حالاتن اندر کیٛاہ ہیٚکہِ یہِ معاشرٕ کٔرِتھ؟ یہِ گژھِ ہا مسجد منٛز تہِ، اتہِ تہِ چھُس بِگاڑ۔ یہِ چھِ بیٛاکھ تلخ حقیٖقت، تۄہہِ سمجھان؟ یہِ چھُ اتہِ پریشان، دپان، ہتا وۄنۍ اژٕ ہا مسجد منٛز۔ یہِ چھُ جمعہ دۄہ وۄنۍ اژان، دپان، ہے، مگر مولوی صٲب مۄکلہِ نہٕ واز پٔرِتھ، بہٕ اژے پتہٕ نٮ۪مازِ وِزِ۔ کیٛازِ؟ أمِس چھِ پَے أمِس کیٛاہ چھُ پرُن۔ یہِ نہ چھُنہٕ مےٚ اپیل بُنیٲدی میانٮ۪ن مسلن پٮ۪ٹھ کران کینٛہہ۔ مےٚ چھِ مسٲیِل بدل۔ مگر یہِ حظ چھُ روٚٹمُت أکۍ مولوین بیٚیِس مولویس کِتھ پٲٹھۍ چھِ مخالفت کران۔ مےٚ کِتھ پٲٹھۍ چھُ معاشرس اندر پنُن پان پیور کرُن۔ یہِ حظ چھُ أمۍ مسلہٕ روٚٹمُت، أمِس چھَنہٕ خبرٕے کہِ معاشرٕکۍ مسٲیِل کتہِ چھِ، بہٕ کتہِ چھُس۔ اگر خبر تہِ آسہِ، سُہ گٔے بدل کتھ، مگر امرِ واقع چھِ اپیل چھَنہٕ سۄ ممبرن پٮ۪ٹھ کینٛہہ۔ ییٚتہِ ما یہِ لفظ گژھِ تھوڑا مُشکِل، ییٚتہِ ممبرن پٮ۪ٹھ تہِ بِگاڑ گژھِ، سۄے مِلت کوٚت واتہِ؟ یہِ چھُنہ وۄنۍ أنٛدرٕ کنہِ، یِمن وۄنۍ اصلاح ٲخٕر کرُن اوس، یِمن پٮ۪ٹھ اَسہِ توقع چھُ۔ یعنی أمِس چھُ مسٲیِل واریاہ، اَمہِ پتہٕ دَپہِ ہا، بہٕ ہسا آسہٕ مسجد منٛز، بہٕ کرٕ ہا پنُن ایمان تازٕ اَتہِ۔ مےٚ نہ چھَنہٕ بیٚیہِ کانٛہہ جاے روٗزمٕژ۔ گرِ بیٚہم، تَتہِ چھِ مسٲیِل۔ آفسَس منٛز تَتہِ ٲسۍ دۄہَس مسٲیِل۔ صحت اَتہِ تہِ چھِ مسٲیِل۔ گرِکۍ، مول موج اَتہِ تہِ مسٲیِل۔ ییٚلہِ یہِ مسٲیِل چھُ مُمکِن أمِس ما واتنایہِ ایمان وۄنۍ کوٚتَن؟ مسجد منٛز۔ مگر سانیو حالاتو چھُ تیوٗت ماحول بنوومُت، أسۍ چھِنہٕ یہِ کُنہِ نتہٕ کُنہِ مسجد منٛز تہِ کٔڑِتھ۔ ونان چھُس نہٕ کتھ ژٕ نیر، مگر حالات چھِ أمِس کڑان تٔتھۍ۔ ییٚلہِ وۄنۍ معاشرٕ، مُسلمان معاشرٕ نوجوانس مسجد منٛز تہِ ژھٕنہِ کٔڑِتھ، تمیُک مستقبل کیٛاہ آسہِ؟ تتہِ روزیا ایمان محفوظ؟ گرُک عزت روزیا محفوظ؟ جوانن ہُنٛد وقار روزیا محفوظ؟ معاشرٕچ پٲکیزگی روزیا محفوظ؟ یہِ چھُ خطرناک مسئلہٕ۔ بیٚیہِ تہِ چھِ کینٛہہ مسٲیِل یِم بہٕ ٹچ کرٕ، مگر انشاءاللہ یِمو دۄیو ژورو نۄقطو سۭتۍ آسہِ سٲرٕے تصویٖر تۄہہِ برونٛہہ کَنہِ آمٕژ۔ امرِ واقع چھِ نہ ونان ییٚتٮ۪ن أسۍ روزان چھِ۔ یَوٕ چھُ واقع۔ وۄنۍ کیٛاہ کرو أسۍ؟ پرٛٮ۪تھ کانٛہہ چھُ پننہِ پننہِ جایہِ مسئوٗل۔ قرآن چھُ ونان، "كنتم خير أمة أخرجت للناس تأمرون بالمعروف وتنهون عن المنکر وتؤمنون باللہ۔ اتھ آیہ کریمس اندر چھِ سٲرٕے اُمت ذمہٕ دار، استطاعت پننہِ پننہِ علم مطٲبق، ذمہٕ دٲری مطٲبق۔ گرُک خاندار، یہِ چھُ ذمہٕ دار۔ بوٚڑ بوے، لۄکٹٮ۪ن ہُنٛد ذمہٕ دار۔ یعنی فردن فردن چھِ ذمہٕ دٲری۔ مگر امہِ ذمہٕ دٲری ہُنٛد احساس کُس دی بُنیٲدی اُمتس اندر؟ یہِ چھُنا بذات خود مسلہٕ۔ یعنی قرآن چھُ ونان کہِ کنتم خیر امۃ اخرجت للناس۔ یہِ ہسا چھِ منتخب آمٕژ دُنیاہس اندر یہِ اُمت کرنہٕ، یعنی مسلمان۔ وجہ؟ تأمرون بالمعروف۔ اگر یِہے خصوٗصیت چھِ امر بالمعروف، امی موٗجوٗب چھِ یہِ ساروی کھۄتہٕ خیرِ اُمت۔ مگر یتھ اُمتس کُس دی بُنیٲدی احساس؟ یہِ چھُ احساس بذات خود بیدار کرُن، یُس احساسٕے موٚمُت آسہِ اُمتس اندر۔ اوے چھُ قرآن ونان، "ولتکن منکم امۃ"، یہِ چھُ بیٛاکھ آیت۔ سۄ چھِ یتھ گیراوس اندر أسۍ انان کہِ اتھ اُمتس اندر تہِ گژھِ اکھ جماعت آسٕنۍ۔ یُس یہِ امر بالمعروف اور نہی عن المنکر چہِ مُہِم تُلہِ، یہِ مِشن تُلہِ پننٮ۪ن پھیٚکٮ۪ن پٮ۪ٹھ۔ وٕنکٮ۪ن چھُنہٕ اَسہِ معاملات اکھ، زمانہٕ اکھ اوس پٔتِم 100 ؤری۔ یَتھ أسۍ وَنان چھِ دینی بگاڑ ذہنن اندر، سُہ آو سیکولرزم کِس صوٗرتس اندر، علمانیہ یَتھ وَنان چھِ۔ یعنی پوٗرٕ دُنیاہس اندر آو تصور دِنہٕ، یہِ چھُ اکھ تدرج آسان، سٹیپ باے سٹیپ۔ پٔتِس 100 ؤرِیَس گٔے دُنیاہس اندر کٲم کہِ انسان سٕنٛدِس ذہنس اندر ترٛٲیِو کہِ دیٖنس چھنہٕ پابندی، دیٖن چھُ آزاد۔ اور خاص کر دیُت یہِ یورپن یہِ تصور۔ اسہِ نسا چھنہٕ دیٖنس سۭتۍ لڑٲے کینٛہہ۔ کٲنٛسہِ دیٖن کیٛاہ آو تۄہہِ سمجھاونہٕ؟ اگر کانٛہہ شخص مرِ، پٔرِوُس جنازٕ، اسہِ کیٛاہ پرابلم چھِ؟ مُلکس چھنہٕ کٕہٕنۍ پرابلم۔ خاندر چھُ کرُن، نکاح پٔرِو تہٕ اتھ تہِ چھنہٕ پرابلم۔ عیٖد چھےٚ، نٮ۪مازِ زٕ رکٲژ پر، اتھ تہِ چھنہٕ پرابلم۔ تۄہہِ آو سمجھ؟ أسۍ چھِ اتھ ونان سُنت، یہِ چھُ، مگر تِم چھِ تتھ ونان رسم۔ تۄہہِ آو سمجھ؟ یِتھے پٲٹھۍ باقٕے یِم زندگی ہٕنٛدۍ اسہِ رسم چھِ، تِم کٔرِوس ایڈ سُنتو ورٲے تہِ، تِم چھِ واریاہ پتہٕ۔ یِمن کینٛہن سُنتن تہٕ کینٛہن رسمن تھٲیِو دیٖن ناو۔ سٹیٹس چھنہٕ پرابلم تیٚلہِ کینٛہہ، اتھ پٮ۪ٹھ پٔکِو تُہۍ۔ یتھ أسۍ سیکولرزم ونان چھِ، مگر دیٖنس تہٕ اتھ مُلکس گژھِ نہٕ تعلق روزُن، یہِ کٔرِو جُدا۔ قانوٗنس، یہِ آسہِ نہٕ قانوٗن بناون وول کینٛہہ۔ نظامِ تعلیٖم کیُتھ چھُ دُنیاہس اندر مُلکس منٛز چلاوُن، دیٖنس چھُنہٕ اتھ سۭتۍ تعلق۔ دیٖن روزِ رسم، کینٛہہ سُنت یِم پرٛٮ۪تھ کُنہِ ان پر عمل کرو، کٲنٛسہِ چھُنہٕ اعتراض۔ اور اوے وٕچھِو کیٛاہ، اگر مطالعہ یِم سٲنۍ پُلٹِکل ساینس پرن وٲلۍ سٹوڈنٹ تہِ آسن، تِم سمجھن، یُس یہِ عرب دُنیا وٕنکٮ۪ن برباد گوٚو نا، تۄہہِ چھا پَے پٔتمِس 100 ؤرِیَس کِتھ پٲٹھۍ گٔے اَتھ پٮ۪ٹھ؟ تِمن آو دُنیا یِہوٚے ذہنس منٛز ژالنہٕ۔ بُنیٲدی ٲسۍ تِمن مُلکن ہٕنٛدۍ بچہِ، بٔچی گژھان یوٗرپس اندر پرنہٕ خٲطرٕ۔ تعلیٖم حیات ٲس تِمن کمزور، میڈیکل، انجینئرنگ وغٲرٕ۔ اور یورپن کٔر 100 ؤرِیَس تِمن پٮ۪ٹھ کٲم۔ یِم چھِ یور یِوان ڈاکٹر بٔنِتھ، انجینئر بٔنِتھ، تہِ بٔنِن کمٕے، مگر یۄس سٲنۍ فکر چھےٚ نا، یہِ کٔرِن ٹرانسفر پننٮ۪ن مُلکن منٛز۔ اوے چھِو تُہۍ وٕچھان عالمِ اسلامس اندر بٔڑۍ بٔڑۍ اسلٲمی مُلک، تِم تہِ ونان کیٛاہ؟ سیکولرزم۔ یا محدوٗد بناونہٕ رسم رٮ۪واجن پٮ۪ٹھ دیٖن۔ مگر وٕنکٮ۪ن چھُنہٕ یہِ اَسہِ چیلنج، وٕنکٮ۪ن مۄکلیو یہِ چیپٹر۔ وٕنکٮ۪ن چھُ موضوع بُنیٲدی لادیٖنیت۔ وٕنکٮ۪ن چھُ أتھۍ نظامِ تعلیٖمس منٛز دَپان، اللہ کا وجود ہم تسلیم نہیں کرتے، نعوذ باللہ۔ یہِ کَتھ گٔژھ نہٕ وَنٕنۍ، مگر حقیٖقت چھِنہ یہِ۔ رسول اللہ صلی اللہ علیہ وسلم، أمِس ورٲے کر کَتھ۔ ژٕ کر اَسہِ اصوٗل، تِم چھِ وَنان اصوٗل، اصوٗلوں کی بنیاد بات کرو۔ یۄس کَتھ نہٕ وٕنکٮ۪ن موٗجوٗدٕے چھَنہ، اس پر بات نہیں کرو۔ گوٚو، یہِ چھُ سُہ لادیٖنیتُک الحاد وٕنکٮ۪ن اَسہِ گرٕ گرٕ اَژان، گرٕ گرٕ۔ اتھ چھنہٕ وۄنۍ ممبر ہٕنٛز ضروٗرت روٗزمٕژ کینٛہہ۔ یہِ موبایل 5-10 ساسن چندہ چھُ یہِ نشر کران آرام سان، گرٕ گرٕ واتناوان۔ یِمن حالاتن اندر ییٚتہِ یوٗت طوٗفان آسہِ، ییٚتہِ وۄنۍ سُہ رسم و رٮ۪واج تہِ ہیوٚتُن ختم گژھُن، کینٛہہ سُنتن ہُنٛد عمل تہِ مۄکلیو، وۄنۍ چھُ یہِ ڈائریکٹ لادینیتس پٮ۪ٹھ یِوان یہِ نظام۔ أسۍ کیٛاہ ہٮ۪کو تتھ منٛز کٔرِتھ؟ مطلب، میٖڈیاہُک مُقابلہٕ ہٮ۪کہٕ بہٕ کٔرِتھ؟ یہِ کیٛاہ کانٛہہ کٔرِتھ؟ مُشکل۔ ایجوکیشن سسٹم کرِ۔ سکوٗل کٔژ تام چھِ، تِم چھِ تھاوان فیٖس تیوٗت، تَتہِ ہیٚکہِ نہٕ غریٖب پٔرِتھٕے۔ بیٚیہِ تھوٚوہَس اِسلامَن ناو تہٕ اور اَمہِ پَتہٕ چھِ استحصال قومَس کران، الا من رحم ربی، اگر کانٛہہ رٕژر تہِ آسہِ پھٲلاوان۔ مگر مُقابل چھُیی نہٕ۔ اگر تِم سکوٗلس سٲری تہِ اَنوکھ نا، نظامِ تعلیٖمَس ہٮ۪کَن نہٕ تِم بُنیٲدی مُقابلَے کٔرِتھ۔ پَتہٕ یِم تِمَن پننہِ کمزوری چھِ، سُہ چھُ بدل اَکھ، یہِ ہسا ہسٹری اَکھ سٲنِس قومَس منٛز۔ کَتھ ناوَس پٮ۪ٹھ چھُ کھولان، پَتہٕ کِتھ پٲٹھۍ استحصال آسہِ کران دیٖنہٕ کِس ناوَس پٮ۪ٹھ، تَتھ پٮ۪ٹھ کَرو نہٕ وٕنکیٚن کَتھٕے۔ ییٚلہِ وۄنۍ ییٚتہِ یِم حالات آسَن تہٕ بیٚیہِ آسَن وۄنۍ یِم تہِ نِشاندِہی کَران، پَنٕنۍ مسٲیِل تہِ چھِنہ اَسہِ وۄنۍ۔ سٲنِس نوجوانس ٲسۍ 50 ؤری برونٛٹھ یِم مسٲیِل، تِمن اوس اکھ اکھ کماوان مول، ژور پانٛژھ نفر ٲسۍ کھٮ۪وان۔ آز چھُ پرٛٮ۪تھ کٲنٛسہِ نوجوانس پنُن مسلہٕ بنیٲدی۔ یہِ چھِ پننہِ پریشٲنی۔ یہِ چھےٚ ییٚتہِ میٖڈیا، نظامِ تعلیٖم تہٕ انفرٲدی پریشٲنی آسہِ اور امہِ پتہٕ آسہِ یہِ علاج ٹھوسنہٕ یِوان۔ یہِ کٔرِو تُہۍ پانے تصویٖر تھٲو مےٚ یِمن 10 مِنٹن برونٛہہ کنہِ، اگر مےٚ تٔج تھاوٕنۍ، بہٕ ایز اے ٹیٖچر، اتھ پٮ۪ٹھ چھُ وۄنۍ امہِ اپور گفتگو کرنٕچ ضروٗرت کینٛہہ۔ یِمن حالاتن منٛز کیٛاہ ہٮ۪کو أسۍ کٔرِتھ؟ یہِ چھُ وۄنۍ سون سوال۔ ییٚتٮ۪ن چھُ تۄہہِ طالب علم، یہِ چھُ معلمُک پروگرام، اس لیے کرٕ بہٕ تَمہِ لحاظہٕ، وۄنۍ الا اگر ییٚتہِ اَمہِ کھۄتہٕ گیدرِنٛگ بڑٕ عٲلمن ہٕنٛز آسہِ ہا، تیٚلہِ وَنہٕ ہا عٲلمن ہٕنٛدۍ ممبر شیٖرۍ تو۔ کیٛازِ وُنہِ آسہِ یہِ تہِ توتہِ اَسہِ پانس اَتھِ ممبر۔ چھُنہ مسجد، یہِ کُس مینٹین کران؟ أسی کران۔ بناوان کُس؟ أسی بناوان۔ انتظامیہ تہِ أسی، رۄپیہِ تہِ لاگان أسی۔ گوٚو، یہِ مسجد ٲس وُنہِ تہِ اَسہِ پانس تام، اگر یہِ مسجد ہُنٛد ممبر مُسلمانس وُنہِ تہِ سنبھالُن تگہِ۔ ہے، اتہِ ہا گوٚژھ یہِ جمعہ دۄہ چھُ ویسے، عام دۄہن چھُ آسان صفہٕ اوٚڑ یا ڈۄڈ، مگر جمعہ دۄہ چھُ ویسے مسجد ہیٚرِ بۄن بٔرِتھ آسان۔ اگر یہِ اکھ گٲنٛٹہٕ ژےٚ خطیٖبس استعمال صحیح تگہِ کرُن، ژٕ ہٮ۪ککھ 500، 1000 لُکس تربیت کُنہِ نتہٕ کُنہِ حدس پٮ۪ٹھ کٔرِتھ۔ کِہیٖنۍ تہِ اگر نہٕ کرکھ، کم سے کم ونکھ ژٕ کانٛہہ احساس دِکھ ژٕ کمن مسٲیلن منٛز چھُکھ۔ اَسہِ چھُنہٕ تگان تہِ تہِ۔ یعنی اَسہِ چھُنہٕ ممبر تہِ وۄنۍ تگان استعمال کرُن، ییٚلہِ زن یہِ ممبر چھُ وجوٗدس کمہِ خٲطرٕ آمُت؟ اَمی خٲطرٕ۔ ییٚلہِ وۄنۍ یِمے حالات چھِ، تیٚلہِ چھِ وۄنۍ، یہِ چھُنہ وَنان سُہ، ییٚلہِ، یہِ ہسا یہِ ژونٛگ چھُنہ دَزان یا شمع، پَتہٕ چھِ اَتھ ہوا گِلان چھِنہ اَتھ دِوان، تہٕ سُہ چھُ ٹِمٹِمات تہٕ یِمن ادارن ہٕنٛز حیثیت چھِ یِژٕے روٗزمٕژ، مگر پھر بھی روشن۔ مگر یِمن چھُ اَکہِ طرفہٕ اکھ ژھٹھ یِوان، بیٚیہِ طرفہٕ بیٛاکھ، اَکہِ طرفہٕ انتظٲمی ژھٹھ، بیٚیہِ طرفہٕ الحاد چہِ ژھٹھ، بیٚیہِ طرفہٕ طوٗفان۔ یِم تہِ چھِنہٕ، اگر نہٕ اتھ أسۍ کھڑا روزو نا دٔچھِنۍ کھووٕرۍ، سۄ تۄہہِ ونان، بہٕ یوت نہٕ، تۄہہِ سۄ ونان۔ اگر نہٕ أسۍ یِمن کھڑا وٕنکیٚن روزو، یِم تہِ گژھن ؤسِتھ۔ یِمن ادارن ہٕنٛز حیثیت بہٕ کم سے کم روشن ییٖژاہ، یہِ چھِ حیثیت وٕنکیٚن اَمہِ ادارٕچ۔ اتھ نہجس پٮ۪ٹھ بیٚیہِ تہِ یِم تہِ ادارٕ پکان چھِ مُختٔلِف علاقن منٛز۔ اکھ کٲم کرو، یِم ادارٕ کرو مضبوٗط کرنٕچ کوٗشِش۔ یِم ہٮ۪کن کینٛہہ نتہٕ کینٛہہ اُمتس دِتھ۔ یہِ چھِ اکھ لۄکٕٹ مۄکٕٹ چویِس اَسہِ نِش۔ اگر تُہۍ کُنہِ محلہٕ پٮ۪ٹھ، کُنہِ گامہٕ پٮ۪ٹھ چھِ یِوان، معلم چھُ واتان، کوٗشِش کر، بنکھ بیٚیہِ نفر ژور تتہِ۔ بچی ژور۔ کیٛاہ سمجھان؟ تِکیٛازِ محلس منٛز ییٚلہِ 5، 10 خٲرٕکۍ طلبگار گژھن، یِم یِن دۄیہِ وٕہٕرۍ، ترٛیٚیہِ وٕہٕرۍ، ییٚتہِ ہا پھٔلۍ خٲر۔ درسگاہ روزِ کامیاب۔ یہِ کوٗشِش اگر أسۍ کرو، یُس یہِ چھُنہ، یہِ وُڑان وٕنکیٚن ہوا، اور یُس یہِ ژھٮ۪تہٕ گژھن وول یہِ شمع تہِ چھُنہ وٕنکیٚن حالاتو موٗجوٗب، اس کو ہم بچا سکتے ہیں۔ کُنہِ نتہٕ کُنہِ لحاظ ما ہٮ۪کو أسۍ یِمو حالاتو منٛز نیٖرِتھ، اگر کانٛہہ محنت 5-10 ؤرین گژھِ۔ یہِ چھِ محنت خطرناک، تۄہہِ آسِوٕ مےٚ ووٚن نا تۄہہِ، حالات چھِ بدل۔ لیکن اگر أسۍ یِم سنڈے کلاس یا یِم ادارٕ چلان چھِ، اگر أسۍ کُنہِ نتہٕ کُنہِ طریٖقہٕ پننہِ استطاعت مُطٲبِق یِم کامیاب کرنٕچ کوٗشِش کرو، اَمیُک معنی گوٚو کم سے کم ہٮ۪کو أسۍ اسلام خٲطرٕ ییٖژہن کٔرِتھ، کم سے کم، اور اتنا ہمیں کرنا چاہیے۔ ییٚمہِ ساتہٕ پرٛٮ۪تھ کُنہِ علاقہٕ کہِ معلم، بہٕ کیٛازِ ووٚنُو مےٚ ہے، یہِ تہِ چھُ، اَتھ تہِ چھِ اَکہِ طرفہٕ واوٕ گِلَن یِوان تہٕ اَتھٕچ کَتھ۔ مطلب، تُہۍ وٕچھِو، کۭژاہ کوٗشِش آسہِ معلمَس پٮ۪ٹھ گژھان۔ بَچہِ کَتہِ چھِ؟ بَچہِ کَتہِ چھِ؟ مسٲیِل کۭتیاہ، اَسہِ کوٗتاہ صحیح ضروٗرت چھِ اَمہِ ادارٕچ گامہٕ گامہٕ۔ مول موج کَتہِ؟ دَپان، بَچے چھُنہٕ گژھان، مول موج ترٛووا؟ دوٚپُس ہے، وَلہٕ، آتھوارِ دۄہ ٲسۍ 2 گٲنٛٹَن گوٚبرے اوٚتَن یِوان، پنٛنہِ کورِ وَنہِ۔ یہِ تاکہِ ییٚمہِ گَرُک ایٖمان اَکھ گژھِ محفوٗظ۔ مےٚ لٔگۍ 40 ؤری، 30 ؤری تُہنٛزِ زندگی پٮ۪ٹھ، یا بیٚیہِ چھِم 20 ؤری وۄنۍ تۄہہِ دِنۍ، تۄہہِ سمجھن، بہٕ کماوٕ تۄہہِ، مگر یوٗتاہ ضروٗرت چھو، مگر آتھوارِ دۄہ گٔژھۍ زیو 2 گٲنٛٹن اور۔ تاکہِ یتھ نظامِ تعلیٖمس اندر تُہۍ پلان چھِو نا، اتہِ نَے میلہِ نہٕ مےٚ نہ دُنیا تہٕ نہ ٲخرت۔ اتہِ حظ چھُو تُہۍ تہِ خطرس منٛز۔ وۄنۍ چھُس بہٕ یژھان تُہُنٛد ایٖمان، تُہُنٛد عصمت بچاوٕنۍ، گرُک وقار محفوٗظ تھاوُن، تاکہِ بچس کرِ حظ، دَپٮ۪س ہے، 2 گنٹن آز گژھان آتھوارِ دۄہ۔ ییٚلہِ نہٕ یہِ سوسایٹی یہِ تہِ ہیٚکہِ کٔرِتھ، ییٚلہِ نہٕ أمِس ییٖژ عقل بیدارٕے آسہِ، تیٚلہِ کَتہِ آسو أسۍ؟ 10، 20 ؤرۍ کَتہِ آسو أسۍ؟ کوٗشِش کرو۔ یعنی أسۍ چھِ نوجوان، تُہۍ مہٕ باسہِ سٹوٗڈنٛٹ یوت کینٛہہ۔ سمجھا؟ لۄکُٹ چھُ، بوٚڑ چھُ، تُہۍ بٔنِو ییٚمیُک جُز اکھ۔ ہے، یہِ نہ چھُنہٕ میانہِ پرناونہٕ خٲطرٕ کینٛہہ، یہِ چھُ مِشن بُنیٲدی طور۔ یہِ چھُ مستقبل سون، یہِ چھُ فیوٗچر سون۔ اس لیے مےٚ نہ پزِ نہٕ گامہٕ منٛز یُن بس آتھوارِ دۄہ، نہ، مےٚ پزِ گامس منٛز کٲم کرٕنۍ۔ 2 ؤرین، 3 ؤرین پتہٕ مےٚ پزِ وسیع، بڑٕ مضبوٗط درسگاہ کھولُن۔ مےٚ پزِ نوجوانن سۭتۍ رٲبطہٕ کرُن۔ مےٚ پزن بیٚیہِ بچہِ بچی کوٚت معلم واتناوٕنۍ، یا یِتھۍ امہِ قٕسمٕکۍ ادارٕ چھِ وٕنکیٚن۔ اگر أسۍ یہِ کرو تہٕ مُمکِن چھُ انشاءاللہ، اور اللہ تعالیٰ چھُ یہِ دیٖن زِندٕ تھاوُن، بیٚیہِ سمجھن، اسلام روزِ زِندٕ۔ یہِ چھُ اَسہِ ایٖمان، یہِ چھُ تۄہہِ تہِ ایٖمان، مضبوٗط ایٖمان کرُن۔ اِنسانَس گژھِ ایٖمان آسُن، یا پہاڑ، تَمہِ کھۄتہٕ ٹھوس گژھِ ایٖمان آسُن۔ کیٛاہ سمجھن؟ مگر یُس یہِ مرحلہٕ وٕنکیٚن پکان چھُ بُنیٲدی طور، یہِ چھِ آزمٲیش۔ یہِ چھےٚ آزمٲیش، أسۍ کیٛاہ کرو؟ اپنا اپنا کردار ادا کیجیے پننہِ استطاعت مطٲبق۔ مٲلی لحاظ کٔرِو ادارٕ مضبوٗط، کیٛازِ یہِ چھُ سانہِ ایٖمانُک مسلہٕ۔ بحیثیت تعلیٖمی نظام کٔرِوُن مضبوٗط، تِکیٛازِ یہِ چھُ سانہِ مستقبلُک مسلہٕ۔ وَإِلّا اگر اَسہِ یہِ لۄکٕٹ مۄکٕٹ چویِس تہِ وۄنۍ معاشرس منٛز ختم کٔر، تیٚلہِ ہیٚکِو تُہۍ تبصرٕ پانَے کٔرِتھ۔ مےٚ چھُ باسان ییٖژاہ میٲنۍ کٲفی۔ اللہ تعالیٰ دِیِن، تھٲیِن سون ایٖمان محفوٗظ، سون وقار محفوٗظ، گرن ہُنٛد عزت تھٲیِن محفوٗظ۔ بیٚیہِ آسہِ بوٗز، اللہ تعالیٰ دِیِن صحیح اَمیُک ادراک حٲصِل کرنُک توفیٖق، بیٚیہِ دِیِن صحیح عملی مِشن چلاونُک توفیٖق۔ بیٚیہِ تہِ چھُس بہٕ وَنان کہِ شُکریہٕکۍ مُستحق۔ تہٕ ییٚتہِ چھُ کانٛہہ گنٹہٕ دِوان یِمن کالہٕ پگاہ، چھُنہ؟ یِم ادارٕ چلاون وٲلۍ، یِم چھِ وقت دِوان۔ کیٛاہ سمجھان؟ اَسہِ پَزِ یِہُنٛد تہِ شُکُر گُزار۔ اللہ تعالیٰ دِیہِ یِمن پنٕنۍ رٕژ مٔزوٗرۍ انشاءاللہ۔ مگر شُکُر گُزار۔ اَسہِ چھُ یَتھ سوسایٹی منٛز بیٛاکھ طوٗفان آمُت، ہے، یِم آسان کیٛاہ تام کھٮ۪وان۔ یہِ چھُ بیٛاکھ طوٗفان۔ کیٛاہ سمجھان؟ یعنی کرن وٲلۍ تہِ چھِ گژھِ دۄہ کھۄتہٕ دۄہ اَمہِ سٹیج پٮ۪ٹھ بۄن والان۔ ہے، یِمن ہسا آسہِ کینٛہہ نتہٕ کینٛہہ خۄد غرضی۔ اَسہِ کُن ٹایم۔ أسۍ کَن پتہٕ دَوان۔ لیکن قریب گٔژھِو یِمن ادارن، یِم بُزرگ ییٚتٮ۪ن بِہِتھ چھِو، یِم دِنو گوٲہی۔ یہِ چھِ اکھ بہتریٖن کوٗشِش، تعمیٖری کوٗشِش، ییٚمہِ سۭتۍ أسۍ پنُن ایٖمان، پننٮ۪ن نسلن ہُنٛد ایٖمان اور پنُن مستقبل انشاءاللہ محفوٗظ تھٲیِتھ ہٮ۪کو انشاءاللہ۔ هذا وصلى الله على سيدنا محمد وعلى آله وصحبه أجمعين. والسلام عليكم ورحمة الله وبركاته.